ثنا، ژٕ چھکھ پوٚز ونان، مگر مےٚ نے اوس نہٕ امہِ ورٲے کٕہٕنۍ تہِ چارٕ۔ تِکیازِ چون تہٕ میون رِشتہٕ نے سجے نہٕ۔ کُجا ژٕ تہٕ کُجا بہٕ۔ یہِ غریٖبی چھےٚ لاسٹَس یی کرناوان۔ مےٚ تہِ کریو حدٕ کھۄتہٕ زیادٕ ژےٚ سۭتۍ محبت۔ یَتھ دُنیاہَس منٛز چھِنہٕ أکِس غریٖبَس کانٛہہ تہِ قدر۔ خاص کر ژٕ پاو سۄ اوترٕچ کَتھ یاد۔ ییٚلہِ ووٚنتھم، شہریار، بہٕ کرٕ ژےٚ سۭتۍ رِشتہٕ تیٚلہِ، ییٚلہِ ژٕ اکھ أمیٖر اِنسان بٔنِتھ یِکھ مےٚ نِش۔ بہٕ چھُس أکِس غریٖب مٲلۍ سُنٛد نیٚچوٗ، یُس نہٕ یہِ پوٗرٕ ہیٚکہِ کٔرِتھ کینٛہہ۔ ثنا، تَلَے مہ وَد۔ ہتے، یہِ اوس قٕسمتسٕے لیٖکھِتھ۔ ثنا، مےٚ نَے چھُنہٕ گژھان برداش۔ ژٕ وَدَکھ، تَلَے مہ وَد۔ ہتے مہ وَد۔ بیٚیہِ ہتن۔ گرٛٹہِ دٔج۔ مہ وَد ثنا۔ بہٕ اَنَے ترٛیش گِلاس ییٖتِس کالَس ژےٚ۔ تَلَے مہ وَد۔ ہاے، مےٚ وَنیٛاو ثنا گوٚبرِ، دَپیومَس بہٕ یِمہٕ نہٕ آز، مگر مےٚ لوٚگ نہٕ قرارٕے گَرِ۔ بہتر چھُ، مےٚ دوٚپ پانہ اوٗرۍ چھُ بہتر گژھُن۔ ہے علی محمد، ٹھیٖکٕے چھُکھا؟ اہن حظ خۄجہِ صٲب، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ چھِو حظ؟ ژٕ اوسکھ گَرِ خٲرٕے؟ بہٕ اوسُس صُبحٲے أمِس ثنا کورِ ہِنٛدِ تہٕ تَتہِ اوسُکھ نہٕ ژٕ کِہیٖنۍ، خٲرٕے اوسا؟ اہن حظ خۄجہِ صٲب، خٲرٕے حظ۔ وۄنۍ گوٚو یہِ زِ ٹھیٖکٕے، ژٕ سَمکھکھ مےٚ حظ وَنیٛاو تَس بہٕ یِمہٕ نہٕ آز کِہیٖنۍ۔ کِہیٖنۍ، مگر اَتہِ لوٚگُم نہٕ گَرِ، مےٚ دوٚپ نہ، سۄ چھےٚ کورِ مۄہنیوٗ تَتٮ۪تھ آسان کُنہِ۔ چلو، یہِ تہِ گوٚو ٹھیٖکٕے، مےٚ ٲس اَصٕل ژےٚ نِش کامہِ رَژھ کھنٛڈ تہٕ تَمے موٗجوٗب اوسُس بہٕ دَپان مےٚ گوٚژھ سُہ سَمکھُن، وۄنۍ سَمکھکھ ژٕ ییٚتہِ نَسٕے۔ کِہیٖنۍ نہ چھُنہٕ پَرواے، ؤنِو۔ چلو، یہِ تہِ گوٚو ٹھیٖکٕے۔ مےٚ ٲس علی محمد ژےٚ نِش کامہِ رَژھا اَکھ، سۄ ثنا کوٗر چھَنا؟ اہن حظ۔ مےٚ کٔرۍ تور واریاہ پھیرٕ۔ تٔمِس ہا چھِ گژھان میون وَننہٕ یِہوٚے نہ گِنٛدنہٕ ہِش۔ تٔمِس چھُ باسان ٹوٹھ چھُ زہرا گِنٛدنہٕ کران، گِنٛدنہٕ ما چھِ اَتھ قٕصَس منٛز؟ اہن حظ۔ یہِ حظ چھِ ثنا کوٗر خۄدایَن جان دانا بنٲومٕژ، مگر أمِس چھُ مان ژٕ شُرۍ دٮ۪ماغٕے چھُس وُنہِ۔ اَمہِ کہِ موٗجوٗب اوسُس بہٕ دَپان ژٕ گوٚژھ مےٚ سَمکھُن، سُہ سَمجھاوُن سُہ پنٛنہِ جایہِ۔ دوٚپُس ٹوٹھ چھُ دَپان بہٕ یِمہٕ ٹہلَس ترٛاونہِ۔ تہٕ ژٕ کیٛاہ چھُکھ وَنان؟ یوٗت کارٕفار چھُ مےٚ۔ اَتہِ چھِ ثنا کورِ فیکٹری ویکٹری، مگر ژٕ ترٛاو نظر میٛٲنِس کارخانَس، مےٚ کوٗتاہ بوٚڑ کار چھُ۔ اَکھ چھُ مان ژٕ گوٚدُر، مان ژٕ، سُہ تہِ نٮ۪بر پَران۔ بہٕ چھُس نہٕ یَژھان یہِ ثنا کوٗر گٔژھ گژھٕنۍ کٲنٛسہِ ہٕنٛدِس گَرَس منٛز، پَتہٕ گٔژھ نہٕ یہِ لَگٕنۍ، کیٛاہ زٲنِتھ چھُ، نہ گٔژھ نہٕ لَگٕنۍ پَتہٕ اَتھٕ دارنَس۔ لُکہٕ دار۔ بیٛاکھ کیٛاہ مانہِ أمِس؟ بیٛاکھ ما مانہِ فیکٹری؟ نہ حظ، نہ حظ۔ اَتہِ گژھِ ہے بَجا۔ یہِ چھُ سورُے ژےٚ تانٮ۪تھ۔ یہِ تاج گنڈے بہٕ ژےٚ۔ ژٕ تہِ نہ کَرُتھ نہٕ ناوُمید۔ ژٕ ہا گژھکھ بیٚیہِ روزُن تیُتھُے یُتھ ژٕ اوسُکھ۔ تہٕ بقایات نہ چھُنہٕ کِہیٖنۍ، بہٕ یِمہٕ صُبحَس تیٚلہِ، بہٕ ترٛاوٕ پیالَس تہٕ أسۍ مۄکلٲیِو پریشٲنی۔ اَدٕ حظ، کینٛہہ چھُنہٕ خۄجہِ صٲب، بہٕ تہِ گژھٕ ییٚکیٛاہ توٗرۍ، بہٕ تہِ چھُس توٗرۍ پَکان۔ تہٕ اِنشاء اللہ اگر رۄب سُنٛد مشورٕ اوس تہٕ کٲلۍ کالے کَرٕ بہٕ یہِ برابر۔ تہٕ بیٚہہ علی محمد، وۄنۍ تھٲیزِ خیالٕے، تیٚلہِ یِمہٕ بہٕ صُبحَس تہٕ اَدٕ حظ، پُشراو حظ تہٕ خۄدایَس۔ نیر رۄبَس حوالہٕ۔ ٹوٹھ تہِ چھُ وَنان پوٚزُے، أہٕنٛدِ کھۄتہٕ چھُس نہٕ کانٛہہ۔ کیٛازِ؟ یِمَن چھُنہٕ کُنہِ چیٖزٕچ پَرگی، ژھانٛڈُن نہٕ کینٛہہ، کینٛہہ نہٕ، سورُے میسر گَرِ۔ پنٛنہِ جایہِ یُس مےٚ تَماہ اوس، میٛانٮ۪ن خابَن ژھُن میٛٲنۍ نیٚچِوۍ سوٗر کٔرِتھ تہٕ وۄنۍ گژھِ بِچٲر یہِ بَجا أتی، نَتہٕ گژھٕ بہٕ گۄنہَن منٛز گِرفتار۔ پانہ بہتر چھُ أتھۍ دیُن ساتھ۔ کیٛازِ اگر یہِ کوٗر گژھِ بَجا، مےٚ تہِ کَرِ خۄداے پَنٕنۍ یٲری۔ رٔٹ ثنا، چیٚیہِ ترٛیش۔ تَلَے مہ وَد۔ چیٚیہِ، چیٚیہِ ترٛیش۔ ثنا، مہ وَد۔ اَمہِ وَدنہٕ منٛز نے نیرِ نہٕ کِہیٖنۍ۔ وۄنۍ یہِ گوٚو تہٕ تہِ گوٚو۔ ژٕ کیٛاہ وَنان یہِ گوٚو تہِ گوٚو؟ کیٛاہ گوٚو؟ مےٚ ہا ٹھُکرو چانہِ خٲطرٕ پنُن پیٚتٕر تہِ۔ ژےٚ نہ چھے نہٕ مگر احساس۔ بوزِ سنا، بہٕ چھَسے صحیح ونان۔ اتھ رشتس ہسا گوٚو درار پادٕ۔ یُس یہِ امیٖری تہٕ غریٖبی گوٚو، بہٕ نہ چھُس نہٕ یژھان میانہِ سۭتۍ گژھِ ژےٚ پرابلم۔ امہِ نِش چھُ بہتر دوٗرٕے روزُن۔ یہِ رشتہٕ نہ ہیٚکہِ نہٕ گٔژھِتھ۔ شہریار، یِہوٚے چھا چون لاسٹُک فٲصلہٕ؟ اَدٕ ییٚلہِ ژٕ وۄنۍ وَنان چھُکھ تہٕ بہٕ نہ یِمہٕ نہٕ زانٛہہ ژےٚ برٛونٛہہ کَنہِ۔ مےٚ نہ کٔرۍ زِ نہٕ فون وون۔ بِہِو خۄدایَس حوالہٕ۔ ہتے سنا، بہٕ ہَے ژھُنُس مٲلۍ تہِ گرِ کٔڑِتھ۔ مےٚ حظ چھِ تُلمٕتۍ واریاہ مُصیٖبت۔ بہٕ نہ حظ چھُس نہٕ یژھان ژٕ گژھکھ میانٮ۪ن مُصیٖبتن منٛز شٲمِل گژھٕنۍ۔ اَمہِ موٗجوٗب ہے پیوٚم سنا یِہوٚے قدم تُلُن، نتہٕ گژھِ ہا جسمس نِش روح جُدا۔ یہِ کیٛاہ چھِ شامٕژ؟ ہاے، سونٛچان چھُس، بہٕ اوسُس دَپان، یہِ کوٗر نِمَن بہٕ پَنُن گَرٕ أمِس نیٚچوِ سٕنٛدِ خٲطرٕ، مگر خۄداے چھُ پوٚزُے پَزراوان، یہِ کوٗر تہِ گژھِ ہے ضایع، کیٛازِ یہِ چھُ میون نیٚچوٗ لفنٛگۍ۔ ہاے بَلاے ژھٕنُس، یہِ ٲس نہٕ سٲنِس نصیٖبَس منٛز کینٛہہ۔ أمۍ غلام دیٖنَن تہِ ووٚن اَصٕل کَتھ۔ بہٕ تہِ وَنہٕ أمِس کورِ، اَصٕل چھُ یِہوٚے گَرٕ، کیٛازِ چھُ، یہِ چھُ بوٚڑ بارَس تہِ گَرٕ۔ اَتہِ گژھکھ بَجا، کیٛازِ میون نیٚچوٗ درٛاو لفنٛگۍ، نَتہٕ اوس مےٚ سَخ شوق کہِ بہٕ نِمَن یہِ پَنُن گَرٕ۔ خٲر، یہِ گوٚو اَصلٕے، علی محمد سَمکھیو اَڑٕ وَتے۔ تہٕ یہِ فِکر کیٛاہ سا مۄکلے یہِ۔ خٲر، وۄنۍ آسہِ ییٚتہِ ممتازس، صُبحس گژھو دۄشوے بٲژ۔ تٔمِس تہِ گوٚو پٔتۍ کِنۍ یَتھ مٲلۍ سُنٛد پیوٚن تہِ مُشکِلٕے وٕنکیٚنَس۔ مطلب وۄنۍ بہٕ تھاوٕ حالٕے کٲم أنٛزرٲوِتھ۔ یہِ پُشُر مےٚ علی کاکَس، یہِ کوٚر مےٚ واریاہ اَصٕل۔ کیٛازِ سُہ چھُ وۄتھان بیٚہان أمۍ سٕنٛدِ سنا کورِ سۭتۍ، سُہ سَمجھایَس۔ چھُنہ صلاح؟ بہٕ چَمہٕ حال چاے دَما کٔرِتھ أنٛدرٕ کَنٮ۪تھ۔ یا رب العالمین۔ مےٚ کَتہِ ٲس پَتہ یہِ چھُ یوٗت خراب۔ پٔزۍ پٲٹھۍ ہٲوٕن آز پَنٕنۍ خصلت۔ شہریار، ٲسٕس بٕے ڈٔجمٕژ، مےٚ کوٚر ژےٚ پٮ۪ٹھ اعتبار۔ أمۍ ثنا کورِ تہِ چھُنہٕ کِہیٖنۍ کھیوٚمُت۔ سورُے دَتھرٕ چھُ تِتھَے کٔنۍ۔ دروازس کیٛاہ گوٚو زورٕ ٹاس؟ یہِ کُس آو اور؟ یہِ کُس آو اور؟ ہو، ثنا کوٗرٕے چھِ آمٕژ۔ یہِ ما کھٔژ یِہوٚے ہیوٚر؟ یِہوٚے چھِ شاید کھٔژمٕژ ہیوٚر۔ خبرے کیٛازِ مےٚ کُن کیٛازِ ژایہِ نہٕ؟ ثنا کوٗر کیٛازِ وَدان؟ ثنا کورِ، ثنا کورِ، ووٚنمَے حظ، تُلہٕ تھوٚد وۄتھ، ژٕ کیٛازِ وَدان؟ یی نا لالا۔ خٲرٕے چھا؟ ووٚنمَے حظ، ژٕ کیٛازِ وَدان؟ تَلہٕ مےٚ وَن، تَلہٕ مےٚ وَن، کیٛازِ؟ کیٛاہ خٲرٕے چھا؟ کورِ، تَلہٕ مےٚ وَن، ژٕ کیٛازِ وَدان؟ کورِ، مےٚ وَن تہٕ ژٕ کیٛازِ وَدان؟ ثنا کورِ، ثنا کورِ، مےٚ وَن تہٕ دٔلیٖل کیٛاہ؟ ہے کِہیٖنۍ نہٕ لالا، کِہیٖنۍ نہٕ۔ اَدٕ وَدان کیٛازِ چھَکھ؟ تَلہٕ یہِ ترٛاو ڈُپٹہٕ پَتھر ووٚنمَس بہٕ۔ ترٛاو ڈُپٹہٕ پَتھر۔ تَلہٕ مےٚ وَن دٔلیٖل کیٛاہ چھےٚ؟ ژٕ وَن تہٕ، ژٕ چھُکھا مےٚ نِش اَپُز وَنان؟ تَلہٕ ژٕ وَن پوٚز پوٚز کیٛاہ دٔلیٖل چھِ؟ مےٚ نہ چھُنہٕ برداش چون وَدُن گژھان۔ ژٕ تہِ چھُکھ مےٚ نِش اَپُز وَنان، تَلہٕ مےٚ وَن پوٚز پوٚز کیٛاہ دٔلیٖل چھِ؟ ووٚنمَے حظ، وَن ژٕ۔ بہٕ ہا چھُس پَننُے دَم کُٹھۍ گوٚمُت۔ تَلہٕ بہٕ مَرَے، ژٕ وَن پوٚز کیٛاہ دٔلیٖل چھِ؟ مےٚ نہ چھُنہٕ چون وَدُن برداش گژھان۔ ہے لالا، بہٕ وَنَے زو پَنُن ما وَدٕ۔ بوزِ کُری، بہٕ وَنَے کَتھ۔ اَہنہِ کیٛاہ کَرٕ بہٕ برداش چون وَدُن؟ مےٚ چھِ وٲنٛجہِ شرٛاکہٕ وَسان چانہِ وَدنہٕ۔ کیٛاہ کَرٕ برداش؟ مےٚ وَن تہٕ ژٕ کیٛازِ چھَکھ وَدان؟ خٲرٕے چھا؟ لالا، کیٛاہ وَنَے تہٕ کِتھ پٲٹھۍ وَنَے؟ بہٕ نہ چھَس ہٮ۪کان ژےٚ ؤنۍتھٕے۔ گوٚو کوٗری، تیٚلہِ چھَکھ مےٚ وۄپرٕچ ژٕ سَمجھان۔ ییٚلہِ نہٕ مٲلِس نِش ژٕ وَنَکھ، تیٚلہِ کَس نِش وَنَکھ؟ اَکھ کوٗر چھِ پنٛنہِ ماجہِ نِش وَنان پَنٕنۍ سِر، چھَنا وَنان؟ مےٚ چھُے ژےٚ لوگمُت مول تہِ تہٕ موج تہِ۔ ییٚلہِ نہٕ ژٕ مےٚ نِش وَنَکھ، پَتہٕ کَس نِش وَنَکھ؟ مےٚ وَن۔ اَہنہِ وۄنۍ کَس گژھکھ ژٕ مےٚ وَغٲرۍ وَنُن؟ ژٕ وَن کھوٗلِتھ کیٛاہ چھُے وَنُن، ژٕ وَن ژٕ مےٚ کھوٗلِتھ۔ ہے لالا، اگر ژٕ وَنان چھُکھ تہٕ بوز تیٚلہِ۔ بہٕ ٲسٕس کالیج پَران۔ پَتہٕ ٲس مےٚ تَتہِ رِلیشَن چَلان۔ تٔمۍ لٔڑکَن نا کٔرۍ بٔڑۍ بٔڑۍ وعدٕ مےٚ سۭتۍ۔ تَمہِ پَتہٕ دیُتنَم دھوکہٕ۔ اینڈَس ہا ووٚننَم بہٕ چھُس غریٖب۔ لالا۔ کورِ، کورِ، کوٗتاہ سیوٚد سادٕ چھُکھ ژٕ۔ گوٚو، یہِ چھےٚ دٔلیٖل۔ اَدٕ یہِ نَے کٕہٕنۍ دٔلیٖلٕے۔ یَتھ اَندَر ژےٚ پانَے ووٚنُتھ، سُہ چھُ غریٖب۔ اَہَن مےٚ وَن تہٕ کُجا سُہ ثنا کوٗر میٛٲنۍ، میون جِگر؟ کُجا سُہ شُرۍ ہے؟ وَدان وَدان کوٚرُتھ ژےٚ پَنُن پان خۄشِک۔ تَلہٕ ژٕ بیٚہہ یَتھ سۭتۍ، ووٚنمَس زُو۔ بیٚہہ یَتھ سۭتۍ، بیٚہہ یَتھ سۭتۍ آرام سان۔ بہٕ اَنَے ژےٚ ترٛیش گِلاس۔ غم نہٕ ہیوٚن کِہیٖنۍ، بیٚہہ ژٕ آرام سان۔ کَتہِ میٛٲنۍ ثنا؟ او، کَتہِ سُہ شِکَس لَت؟ بیٚہہ ژٕ آرام سان، بہٕ اَنَے ژےٚ ترٛیش گِلاسہٕ۔ کٔمِس شِکَس لَت سۭتۍ چھَم کَتھ کَران؟